تۄہہِ چھو پتہ سورہ یاسینس کوٗتاہ طاقت چھُ؟ یہِ اوس منٛزگام سون اکھ بُزرگ اکھ۔ کیٛاہ اوس؟ منٛزگام۔ اہل حدیث کٔژِ بجہِ پران جمعہ؟ 12 بجہِ عموٗمی طور۔ کینٛہہ چھِ وۄنۍ 12:15 تہِ لاگان۔ کینٛہہ چھُنہٕ پرواے اگر 12:15 تہِ لاگو۔ کینٛہہ چھِ 12:30 تہِ لاگان۔ کینٛہہ چھُنہٕ پرواے۔ عموٗمی طور چھِ أسۍ 12 بجہِ لاگان۔ شخص چھُ وُنہِ زِندَے۔ دوٚپُن، یہِ چھُ منٛزگام 11:30۔ کٔژِ بجہِ؟ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ کوٚت سا درٛاکھ؟ بہٕ گژھٕ شُپین۔ شُپین مولوین پتہٕ جمعہ پرنہٕ خٲطرٕ۔ ہتہٕ حظ بابا، 11:30 بجے۔ دوٚپنس، واتناوِ پروردگار۔ منٛزگام پٮ۪ٹھ کوٚت؟ شُپین۔ دوٚپُن، ییٚلہِ اورٕ جمعہ پٔرِتھ آو، دوٚپُن، وُنہِ ٲسۍ 2-3 مِنٹ بانگہِ، ییٚلہِ بہٕ واتنووُس پروردگارن۔ دوٚپُن، مےٚ دوٚپمَس، بابا، ژٕ کِتھ پٲٹھۍ ووتُکھ؟ دوٚپنَس، سورہ یاسینس چھُ شرف، یُس یہِ پران پران پکہِ، أمِس چھُ زٔمیٖن ژھوٚٹراوان پروردگار۔ وجعلنا۔ عزیزو، دُنیاہس پٮ۪ٹھ کٔرۍزیو وۄنۍ قیاس۔ دُنیاہس منٛز چھِ جسمس کُن توجہ، اتھ منٛز چھِ طبقات، أڑۍ چھِ کمزور، أڑۍ چھِ درمیٲنی، أڑۍ چھِ واریاہ طاقت وٲلۍ۔ مگر ییٚلہِ تُہۍ اولیاء کرامن ہٕنٛدٮ۪ن منزلن تہٕ مراتبن پٮ۪ٹھ وٕچھِو، یِہُنٛد توجہ کتھ کُن چھُ روٗدمُت وۄنۍ؟ یِتھ پٲٹھۍ أسۍ جسمٲنی طور مضبوٗط گٔے، یِتھے پٲٹھۍ گٔے اولیاء کرام روحٲنی طور مضبوٗط۔ ہاے ہاے ہاے۔ ہاں؟ سون توجہ یہِ روٗد جسمو خٲطرٕ۔ یِم پلے، یِم پھبے، یِم بڑے، یِم مۄٹے، یِم گٔے باقٕے باقٕے منزلن منٛز پار، مگر یِہُنٛد توجہ روٗد روحٲنی طور۔ یِمو ژھوڑ، یِتھ پٲٹھۍ أسۍ جسمو خٲطرٕ ژھوڑ غذا، یِمو ژھوڑ روحو خٲطرٕ غذا۔ یِتھ پٲٹھۍ أسۍ جسمُک طاقت ژھوڑ، یِمو ژھوڑ روحُک طاقت۔ یِتھ پٲٹھۍ أسۍ جسمُک غذا ژھوڑ، یِمو ژھوڑ روحن ہُنٛد غذا۔ اے میانیو عزیزو، روحُک غذا چھُ الگ، جسمُک غذا چھُ الگ، روحٕچ کھٮ۪ن چٮ۪نٕکۍ معاملات چھِ الگ، جسمن ہٕنٛدۍ کھٮ۪ن چٮ۪نٕکۍ معاملات چھِ الگ۔ یِمو تہِ کھیوٚو چیوٚو، مگر جسم تھووُکھ چالوٗ، چلوُن تھووُکھ، مگر روحُک غذا لوٗگۍ ہمیشہِ ژھانڈان۔ وۄنۍ ؤنِو تُہۍ، فرق کیٛاہ چھِ وۄنۍ ییٚلہِ وۄنۍ یِمو جسمن کُن توجہ دیُت؟ تِہنٛز حالت کیٛاہ چھِ؟ تِمن دپان رو، وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ یہِ چھِ پہچان۔ أتھی نٔنۍ پانہٕ۔ رۄب دپان ییٚلہِ یِمو جسمن پٮ۪ٹھ سورُے زور دیُت، یِمو منٛز اگر کانٛہہ وۄنۍ نٮ۪مٲزۍ آسہِ، وَإِذَا قَامُوا إِلَى الصَّلَاةِ، ییٚلہِ یہِ کُکُن وۄنۍ وۄتھان چھُ نٮ۪مازِ کُن، قَامُوا كُسَالَىٰ، یہِ چھُ مٔرۍ مٔرۍ وۄتھان، یہِ چھُ کہالتن ووٚلمُت آسان، یہِ چھُ سُستی ووٚلمُت آسان۔ یہِ کمیُک اثر چھُ؟ یہِ جسم۔ توجہ یہِ سورُے دیُت أتھۍ۔ روح ما چھُ یہِ تازٕ؟ روح چھُنا گوٚمُت کمزور، یہِ چھُنا مُردٕ گوٚمُت؟ اور ییٚلہِ وۄنۍ یہِ کُنہِ ساتہٕ وَتہِ زورٕ زیادَے، کانٛہہ ساتہٕ یِیَس زیٖر، کانٛہہ ساتہٕ کٲنٛسہِ یی نہٕ، شرمہِ موٗجوٗب مول کَرٮ۪س بے عزتی، مولوی صٲب کَرٮ۪س بے عزتی۔ نتہٕ اگر کُنہِ دۄہ بٔنِتھ کینٛژھا آسُن، پٲٹھۍ ما چھِ أسۍ ییٚمہِ موٗجوٗب پَرنہِ؟ ییٚلہِ أسۍ بٔنِتھ یی تہٕ لٲگۍ أسۍ نٮ۪مازِ۔ ییٚلہِ طالب علمس ایگزام آسہِ تہٕ نٮ۪صٕف رٲتٕے وۄتھِ یہِ، کیٛاہ حظ، آز چھُ امتحان دیُن۔ علمدارن دوٚپ، کُس یی ژےٚ کُن بے غرضے؟ کس آسہِ دِلس تیٖژ وُژھ؟ عزیزو، میانیو بزرگو، ییٚلہِ جسمسٕے کُنہِ جایہِ کانٛہہ ضروٗرت آسہِ، تَمے ساتہٕ گٔے أسۍ نٮ۪مازِ سجدس کُن۔ وَإِذَا قَامُوا إِلَى الصَّلَاةِ قَامُوا كُسَالَىٰ۔ رۄب دپان، یِم جسمس پٮ۪ٹھ سورُے زور دِوان، ییٚلہِ یِم نٮ۪مازن کُن یِن تہِ کُنہِ ساتہٕ، قَامُوا كُسَالَىٰ، یِم چھِ مٔرۍ مٔرۍ یِوان، یِم چھِ سُستی ؤلمٕتۍ آسان، یِم چھِنہٕ تر و تازگی شوقہٕ سان یِوان کینٛہہ، مگر ییٚلہِ صالحین نٮ۪مازن خٲطرٕ چھِ کھڑا گژھان، ییٚلہِ صالحین ذکر اللہ چھِ کران، وَالَّذِينَ يَبِيتُونَ لِرَبِّهِمْ سُجَّدًا وَقِيَامًا۔ یِہِنٛدۍ صفت چھُ رۄب وۄنۍ پانے بیان۔ یِمو یہِ جسمس پٮ۪ٹھ دیُت زور، یِمو جسم کوٚر تر و تازہ، یِمو پننہِ زندگی ہُنٛد مقصد سمجھ جسم تازٕ کرُن، جسم موٚٹ بناوُن، جسمس پٮ۪ٹھ دِتُکھ سورُے زور، کھٮ۪ن ژھوڑُکھ جسمہٕ خٲطرٕ، آرام ژھوڑُکھ جسمہٕ خٲطرٕ، کامیٲبی ژھوڑُکھ جسمہٕ خٲطرٕ، دوا ژھوڑُکھ۔ بہٕ کیٛاہ گٔنٛزراوٕ؟ دپ سورُے ژھوٚڑ۔ جسمہٕ خٲطرٕ یِہنٛز حالت چھِ یی، یِم ییٚلہِ کُنہِ ساتہٕ پرن تہِ سجدہ، مٔرۍ مٔری پرن، شوقہٕ تہٕ ذوقہٕ پرن نہٕ کینٛہہ۔ ییٚلہِ وۄنۍ کُنہِ ساتہٕ گوکھ شوقا، کیٛاہ گژھکھ؟ شوقہٕ ییٚلہِ پرن، تیٚلہِ آسن تِتی۔ یِم چھِ بلکہِ مقاصدو خٲطرٕ کُنہِ ساتہٕ پران، مگر رب کرن یِہنٛد تعریٖف، دپان، ؤلِو وۄنۍ بوٗزِو یِہنٛدۍ معاملات۔ والذین یبیتون، والذین یبیتون۔ أسۍ ییٚلہِ کُنہِ ساتہٕ وَنان چھِنہٕ حظ، دستگیٖر صٲبن پٔر 40 ؤرین، نہ وَننی نے چھُ۔ کھۄفتن کِس وضوٗوَس پٮ۪ٹھ۔ بوزان چھِو نہ حظ مولانا صٲبن نِش تُہۍ؟ امام اعظم صٲبس مُتعلق تہِ چھُ یہِ واقعہٕ۔ ابو حنیفہ زُو ووٚنُم تٔمِس پننِس امامس، ابو حنیفہ رحمۃ اللہ، یُس امام الائمہ چھُ، چھُنہٕ امامے ہوت کینٛہہ، سُہ چھُ دُنیہکٮ۪ن امامن ہُنٛد امام۔ أمِس مُتعلق امام شافعی رحمۃ اللہ علیہ فرمائے، "نحن عیال ابی حنیفہ فی الفقہ۔" فقہ کِس مٲدانس منٛز چھِ سٲری دُنیہٕکۍ عٲلِم ابو حنیفہ سُنٛد عیال۔ أمِس مُتعلق تہِ چھُ یِوان وننہٕ، أمۍ تہِ پٔر 40 ؤرین کھۄفتن کِس وضوٗوس پٮ۪ٹھ فجر نماز۔ سٲنۍ غوث پاکس مُتعلق کھۄفتن کِس وضوٗوس پٮ۪ٹھ کٔژن ؤرین؟ ییٚلہِ وۄنۍ یہِ جسمہٕ وول اتھ پٮ۪ٹھ یِوان چھُ، یہِ چھُ وۄٹہٕ کھٮ۪وان۔ چھُ وۄٹہٕ کھٮ۪وان۔ او خدایا، 40 ؤرین پٮ۪ٹھ، 40 ؤرین۔ یہِ چھُ حٲران ہیوٗ گژھان، گژھِ نا؟ یہِ ما چھُ یہِ اَندِ مٲدانٕچ کتھٕے؟ اَندِ مٲدانُک معاملے ما چھُ یہِ؟ یہِ چھُ پننہِ عقلہِ، جسمٕچ یۄس أمِس عقل چھےٚ، یتھ مۄچر کھوٚتمُت چھُ، یہِ چھُ ہمیشہ سونٛچان۔ یہِ چھُ حٲران گژھان، یہِ چھُ سوال لگان کرنہِ۔ گاہے اکھ سوال، گاہے بیٛاکھ سوال، گاہے بیٛاکھ سوال۔ گاہے چھُ پتہٕ ونان، ہے، یِم شُرۍ کپٲرۍ زاے؟ 40 ؤری ییٚلہِ یِم کھۄفتن پٮ۪ٹھ صُبح تام شوٚنٛگُے نہٕ۔ لٲگۍ أمۍ الٹا سیدھا سوال کرٕنۍ، بچہِ کپٲرۍ آیہِ، ہُہ کپٲرۍ گوٚو، یہِ کپٲرۍ گوٚو، وغیرہ وغیرہ۔ مگر میانہِ عزیز، میانہِ بزرگا، ییٚلہِ نہٕ امہِ مٲدانکُے یہِ معاملہٕ اوس، یہ تیری عقل میں کیسے آ پائے گا؟ اوے موٗجوٗب وَنان رب العالمین، اوے موٗجوٗب ییٚلہِ أسۍ وَنان کٲنٛسہِ بزرگن پَرِ راتس 1000 رکعت، حٲران، یہِ کھٮ۪وان وۄٹہٕ اَمہِ ساتہٕ، یہِ لاگان الٹا سیدھا سوال کرٕنۍ۔ مگر رب کران وۄنۍ یِہُنٛد بیان، دپان، "والذین یبیتون لربہم سجدا وقیاما۔" اکھ چیٖز ونو، تھکُن چھُ جسمس، روحس چھُنہٕ تھکُن۔ ہاے، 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 ہاے۔ تھکُن کتھ؟ روحس چھُنہٕ تھکُن۔ روح کتھ تھکہِ؟ من امر ربی، یہ رب کا حکم ہے۔ یہِ کتہِ تھکہِ؟ تھکُن چھُ جسمس۔ یہِ چھُ بنان ییٚتی۔ مےٚ تہِ بنان، ہوہس بنان، آبس بنان، نارس بنان۔ اتھ چھُ تھکُن۔ مگر روحس چھُنہٕ تھکُن۔ ہُہ اگر نۄقطہٕ تۄہہِ یاد روٗد، یی لگہِ بکار۔ یِمو سورُے توجہ کتھ پٮ۪ٹھ دیُت؟ یِہنٛدٮ۪ن جسمٕکۍ اثرات چھِ پتہٕ کتھ پٮ۪ٹھ پٮ۪وان؟ روحس پٮ۪ٹھ۔ گوٚو روح بٮ۪مار۔ اور یِمو توجہ دیُت کتھ پٮ۪ٹھ؟ تھووُکھ نا روح تر و تازہ؟ تھووُکھ روح تر و تازہ۔ یِمن ہٕنٛدۍ اثرات کتھ پٮ۪ٹھ چھِ پتہٕ پٮ۪وان؟ نتہٕ چھُ جسم دستگیٖر صٲبس تہِ۔ جسم چھُ اَسہِ تہِ۔ دستگیٖر صٲبس ما چھِ 10 کلہٕ معاذ اللہ تہٕ اَسہِ چھُ اکوے؟ دستگیٖر صٲبس ما چھِ ژور ٲٹھ دٮ۪ماغ تہٕ اَسہِ چھُ اکوے؟ دپ تِم تہٕ أسۍ چھِ جسمٲنی طور برابر، مگر تِم کیازِ راتھ راتس ہُشارٕے آسان؟ تِمن کیازِ رب العالمین دپان، "والذین یبیتون لربہم سجدا وقیاما"؟ دپان یِم گٔے تِمے یبیتون، یِم رٲژ چھِ گُزاران۔ یبیتون معنی گوٚو رٲژ چھُ گُزاران۔ قرآن مجید فرماوان، "والذین یبیتون"، یِم رٲژ چھِ گُزاران، "والذین یبیتون لربہم"، بولو، بولو، "لربہم"۔ ہماری راتیں تو گزرتے ہیں للخلق، مخلوق کے لیے، لیکن ان کی راتیں جو گزرتی ہیں لربہم، اپنے رب کے لیے۔ میانیو عزیزو، ما کر برابری کتہِ سانٮ۪ن رٲژن ہٕنٛدۍ معاملات۔ ہم تو راتیں گزارتے ہیں لوگوں کے لیے، دنیا کے لیے، دولت کے لیے، سرمائے کے لیے، ہوس کے لیے، لیکن اللہ ان کی تعریفیں کرتا ہے، لربہم، ان کی راتیں کھانے میں، پینے میں نہیں، دولت کمانے میں نہیں، عیش و آرام میں نہیں ہے۔ لربہم، اللہ فرماتا ہے، ان کی راتیں ان کے رب کے لیے گزرتی ہے۔ ہائے ہائے ہائے۔ کتھ چھِ برابری کر۔ اللہ۔ یِم چھِ فرماوان کیٛاہ تام نمازِ خۄفتن برونٛہہ برونٛہہ نیٖرزیو نہٕ ییٚتہِ۔ نہ، یہِ چھُ ٹھیٖک، مگر وعدٕ ٲسِو برابر کران، مےٚ سۭتۍ چھُ وعدٕ شام نمازِ تام۔ ہاں؟ چلو، بہٕ کرٕ کوٗشِش، مےٚ اوس نہٕ، مےٚ ووٚن نا پانے شام نمازِ پتہٕ کرٕ بہٕ بیٚیہِ۔ بہرحال، بہٕ کرٕ کوٗشِش۔ جزاک اللہ۔ مگر مےٚ باسان، تُہۍ چھِو بڑٕ محبت سان گفتگو سماعت کران، الحمدللہ۔ اللہ تعالیٰ تھٲینو قبوٗل۔ کیونکہ یِہوٚے چھِ یِہٕنٛز تعلیٖم، چھِ یِہوٚے۔ یِہوٚے چھِ یِہٕنٛز تعلیٖم۔ ہاں؟ بہٕ کیٛاہ اوسُس وۄنۍ عرض کران؟ اللہ تعالیٰ فرماوان، لُکن ہٕنٛز رٲژ چھِ گُزران دُنیاوی معاملاتن اندر دۄہ تہِ رٲژ تہِ۔ رٲژ ہٕنٛز ذِکِر کیٛازِ آیہِ کرنہٕ؟ دۄہس چھِ سٲری بیدارٕے آسان۔ دۄہس بیدار آسُن چھُنہٕ بوٚڑ کمالا کینٛہہ، دۄہس بیدار روزُن چھُنہٕ بوٚڑ کمالا کینٛہہ۔ اوے دوٚپ نہٕ خداین، دۄہس چھِ یِہِنٛدۍ دۄہ آسان رۄب سٕنٛدِ خٲطرٕ۔ رۄب دپان، والذین یبیتون۔ او برابری کرنے والو، پانس برابر سمجھن والو، جب تم خواب خرگوش میں چلے جاتے ہو، جب تم نرم بستروں میں چلے جاتے ہو، میرے یہ محبوبین، تم نیند میں چلے جاتے ہو، پیٹ بھر کے جانوروں کی طرح جب تم گر جاتے ہو، تمہیں دنیا کا پتہ نہیں رہتا ہے۔ سنو، والذین یبیتون لربہم۔ یہ سوتے نہیں ہیں، یہ کھاتے نہیں ہیں، یہ پینے میں نہیں ہیں، یہ کام میں نہیں ہیں، یہ اور کاموں میں نہیں ہیں۔ سنو، تِمن لُکن تہِ کرٕ ییٚتہِ رژھا گُزٲرِش، رژھا گُزٲرِش۔ اگر کانٛہہ آسہِ، میون گژھِ نہٕ دِلس لگُن، بہٕ چھُس بار بار یہِ ونان، کیازِ امہِ سۭتۍ گٔے اَسہِ واریاہ پرابلم۔ یِہٕنٛز رٲژ ترٛم ترٛمن منٛز گُزرن، تِم چھِنہٕ امہِ منٛز مُراد کینٛہہ۔ ٹھسس منٛز۔ رب دپان، سجدا۔ ہاے ہاے۔ سجدا۔ سجدا۔ خداین کتہِ دوٚپ یِمن ٹھسس منٛز رٲژ گُزارن، ٹھس دِن۔ باجہِ تُلن، ربابہٕ تُلن، نٔٹۍ تُلن۔ زنانن تہٕ مردن منٛز آسن پتہٕ کُنی بِہِتھ، اتہِ روزِ نہٕ پَیی مرد زٔنۍ، حیا شرم کیٛاہ گوٚو۔ یہِ چھنہٕ پیٖرِل، یہِ چھِ ابلیسیت۔ سنو، اللہ تبارک و تعالیٰ صالحینن ہُنٛد بیان کران۔ مےٚ یۄس یہِ کتھ وۄنۍ، امہِ منٛز چھنہٕ مےٚ مٲنٛزِ رٲژ مُراد کینٛہہ، مٲنٛزِ رٲژن ہٕنٛز چھنہٕ کتھے۔ بہٕ چھُس امِچ کتھ کران، یِمو پننہِ زندگی ہُنٛد مقصد بنوومُت چھُ گٮ۪وُن۔ اور تِم دپان، ظٲہر ہے، أسی چھِ ولی، أسی چھِ منزلن وٲتمٕتۍ۔ میں قرآن کے آئینے میں بیان کر رہا ہوں کہ اللہ کن کی تعریفیں کر رہا ہے۔ یِم رٲژ گُزارن لربہم، اپنے رب کے لیے، مگر کس حال میں؟ سجدا، سجدوں کے عالم میں۔ ہاں؟ سجدے کی حالت۔ سجدہ کتھ؟ اپنی پیشانی کو زمین پہ رکھنے کو سجدہ کہتے ہیں۔ اپنی جھکنا، پیشانی زمین پہ رکھنے کا نام سجدہ ہے۔ یہ اس کی تعریف ہے۔ والذین یبیتون، یِمو جسم باڈی بنٲو، تِمن ووت شۄنٛگنُک ٹائم، اب وہ اٹھ نہیں پائیں گے۔ لیکن میانیو دوستو، پننِس جسمس پٮ۪ٹھ مہٕ کٔرِو یِہنٛدٮ۪ن روحن قیاس کینٛہہ۔ سون سورُے توجہ تہٕ زور چھُ جسمن پٮ۪ٹھ، یِہُنٛد سورُے توجہ تہٕ زور چھُ روحن پٮ۪ٹھ۔ سانٮ۪ن جسمن ہٕنٛدۍ اثرات چھِ سانٮ۪ن روحن پٮ۪ٹھ پیٚمٕتۍ، اسی لیے ہم اٹھ نہیں پاتے ہیں۔ یِہنٛدٮ۪ن روحن ہٕنٛدۍ اثرات چھِ یِہنٛدٮ۪ن جسمن پٮ۪ٹھ پیٚمٕتۍ۔ ہمارے جسم تھک جاتے ہیں، اسی لیے ہم کچھ نہیں کر پاتے ہیں۔ ہم نے روحوں کو جسموں کے تابع بنایا، انہوں نے جسموں کو روح کے تابع بنا دیا ہے۔ شاید بات سمجھ آئے۔ اسہِ بنٲومٕتۍ چھِ پنٕنۍ روح تابع پننٮ۪ن جسمن۔ کیٛازِ یِم چھِنا فربہٕ بنٲومٕتۍ، یِم چھِنا موٚٹۍ بنٲومٕتۍ۔ اتہِ کیٛاہ کرِ؟ اتہِ چھُ روح آمُت جنگلس منٛز، انہِ گٔٹِس منٛز۔ اتہِ چھُ انہِ گوٚٹ۔ انہِ گوٚٹ کیٛازِ چھُ؟ میٲنۍ نبی پاکو فرموو، یِتھ پٲٹھۍ ژوٗر چھُ نیران ژوٗر کرنہِ کالہٕ پٔتۍ، یہِ چھُ وٕچھان گاش ژھٲرو مکان وٲلۍ۔ چھِ اَمی ساتہٕ ژوٗر کران۔ یِم سٲری، یہِ چھُ وٕچھان مکان گوٚو، لایٹ گٔے آف، چلو اندر۔ أمِس چھُ أتھۍ منٛز موقعہٕ یِوان۔ مگر اگر اچانک یُتھُے یہِ مکانس نزدیٖک ووت ژوٗر کرنہِ، أنٛدرٕ گٔے لایٹ آن، یہِ کرِ زٕے چیٖز، یا تہٕ چھُپہِ یہِ أتھی کُنہِ جایہِ، اگر نہٕ ژلنس أمِس موقعہٕ آو، یہِ چھُپہِ أتھی، اگر ژلنس موقعہٕ آو، یہ بھاگ جائے گا۔ میٲنۍ نبیَن فرموو، یِتھے پٲٹھۍ چھُ آسان یہِ ایٖمانُک ژوٗر زاگان، شیطان آسان زاگان۔ یہِ چھُ ایٖمانُک ژوٗر، یہِ چھُ عقیٖدُک ژوٗر، یہِ چھُ بٲطِنُک ژوٗر، یہِ چھُ بوٚڑ بارٕ ڈاکوٗ، یہِ چھُ خطرناک ڈاکوٗ۔ یہِ تہِ چھُ آسان پرٛاران گاش کر گژھِ ژھٮ۪تہٕ۔ تُہۍ دٔپِو مولانا دُنیہُک گاش ہے چھُ سمجھ یِوان، مگر دِلُک گاش کیٛاہ گوٚو؟ سنو، یُس ذکرِ خدا نِش دوٗریو، اس کے دل میں اندھیرا چھا جاتا ہے، شیطان اپنی چونچ اندر گھسا دیتا ہے۔ یہِ چھُ دِلس اٹیک کران، مگر جس نے اللہ کو یاد کیا ہے، اس کا دل کبھی اندھیرا نہیں ہوتا۔ اللہ کے ذکر کا نور چمکتا رہتا، شیطان کو اندر گھسنے کا موقع ہی نہیں ملتا ہے۔ تھووا یاد؟ اوے موٗجوٗب چھُ رب العالمین فرمان، فاذکرونی، مےٚ کٔرِو یاد، بہٕ کرہو یاد۔ روٗزِو کران پروردگار، مہٕ مشرٲیِوُن کینٛہہ۔ اللہ اللہ کرُن مہٕ ترٲیِو کینٛہہ، عبادت کرٕنۍ مہٕ ترٲیِو کینٛہہ، ذکر کرٕنۍ مہٕ ترٲیِو کینٛہہ، تلاوت کرٕنۍ مہٕ ترٲیِو کینٛہہ، درود پرٕنۍ مہٕ کٔرِو بنٛد کینٛہہ، مسجدن منٛز یُن مہٕ کٔرِو بنٛد کینٛہہ، اللہ تعالیٰ یاد کرُن مہٕ کٔرِو بنٛد کینٛہہ۔ اگر یہِ بنٛد کوٚروٕ، یاد تھٲیزیو، أنٛدرٕ گژھِ انہِ گوٚٹ۔ أنٛدرٕ گژھِ انہِ گوٚٹ۔ ییٚلہِ گوٚو، ژوٗر کتھ منٛز کران ژوٗر؟ تلہ بڑِ ؤنِو سٲری۔ انہِ گٔٹِس منٛزٕے چھُنا ژوٗر کران؟ میانیو عزیزو، یاد تھٲیزیو، یِم پنجگان نماز روزن پران، یِم تلاوت روزن کران، یِم ذکر اللہ روزن کران، یِم قرآن مجید روزن پران، یِم سجدن منٛز روزن، یِم صبح سُلہِ وۄتھن وٲلۍ آسن، یِم اللہ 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 کرن وٲلۍ روزن، یام یہِ اللہ چھُ پران، تام چھُ أنٛدرٕ گاش دزان۔ شیطان کو اندر آنے کی گنجائش نہیں رہتی ہے۔ الا بذکر اللہ۔ دلن چھُ اطمینان میلان، دل چھُے گاڑ۔ ہۄکھِ مو تھاوُن ذکرِ ہُنٛد پوٚنٛدِ سُہ لسیو توے۔ اگر یہِ دل لاسناوُن چھُے، اگر یہِ دل پھلراوُن چھُے، تو کیا کرنا ہے؟ ذکر کرنا ہے، نماز بھی ذکر۔ اقیموا الصلاۃ لذکری، رب دوٚپُن، نماز پٔرِو میانہِ ذکرِ خٲطرٕ۔ نماز تہِ چھِ ذکرٕے، تلاوت تہِ چھِ ذکرٕے، عرس مناوُن تہِ چھُ ذکرٕے۔ اللہ، اللہ۔ میانیو عزیزو، بیٚیہِ کرٕ بہٕ یہِ کتھ رِپیٖٹ، یِمو سورُے توجہ کتھ کُن دیُت؟ جسمن کُن، تِہنٛدۍ روح گٔے کمزور۔ یِمو توجہ دیُت اور تِہنٛدۍ روح روٗدۍ تر و تازہ۔ یِمن ہٕنٛدۍ روح ییٚلہِ تر و تازہ روٗدۍ، اثرات کتھ پٮ۪ٹھ روٗدۍ؟ اوے چھِنہٕ یِم عبادتہٕ سۭتۍ تھکان کینٛہہ۔ یِم کتہِ تھکن؟ یُس راتس 1000 رکٲژ پرِ، اَہنٛدِ روحُک کیٛاہ عالم آسہِ؟ تھوڑا بڑِ ؤنِو سٲری۔ یۄس فاطمۃ الزہرا سٲرسٕے راتس اکے سجدٕ کرِ، امت سیدۃ النساء فاطمۃ الزہرا، نبی صٲبٕنۍ دخترِ ناز، یۄس راتس، ؤنِو حض سٲری، اکوے سجدٕ کرِ، تُہۍ ؤنِو تہنٛدِ روحُک کیٛاہ عالم؟ جسم چھُنہٕ حض اَسہِ تہِ؟ جسم چھُنہٕ حض سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن تہِ؟ مگر افسوس، افسوس، سانہِ ماجہِ، بیٚنہِ، کورِ، یِمن چھِ صرف مےٚ گژھِ معٲفی دِنۍ، یِم چھِ مےٚ بیٚنہِ، یِم چھِ مےٚ ماجہِ، اَڑِ آسن وۄنۍ کورٮ۪ن برابر، کیازِ أسۍ چھِ کورِ مٲلۍ تہِ۔ اوے چھُسو کران درد مندانہ گزٲرِش، یِمن چھُ صرف پننہِ زندگی ہُنٛد مقصد سمجھمُت، اپنے آپ کو سجانا ہے۔ مےٚ ووٚن نا وۄنۍ، یِتھ پٲٹھۍ مرد لٔگمٕتۍ چھِ جسمس کُن، یِتھے پٲٹھۍ چھِ خواتین لٔجمٕژ پننٮ۪ن جسمن کُن۔ اے میانیو عزیزو، میانیو بزرگو، مگر سبحان اللہ، اسلام چٮ۪ن تِمن خواتینن کُن کٔرِو غور، یِمن منٛز مےٚ فاطمہ الزہرا پیٚیہِ یاد، اکوے سجدٕ سٲرسٕے راتس کران۔ اکوے سجدٕ، صبحس تہجد وِزِ تُلان پننہِ گۄڈنِکہِ سجدٕ پٮ۪ٹھ کلہٕ تھوٚد۔ میٲنۍ موج ما دپہِ مےٚ کٲم؟ مےٚ دوٚپُس، فاطمہ الزہراہس ٲس تیٖژاہ کٲم آسان، تیٖژاہ کٲم آسان، کُنی زٔنۍ چیٚکۍ تہِ چلاوٕنۍ، گرٕ کٲم تہِ کرٕنۍ، سٲرٕے کرٕنۍ۔ اکہِ دۄہ آو شاہ ولایتس ہنا آر۔ أمۍ وُچھ فاطمہ الزہرا واریاہ کامہِ اندر۔ اتہِ سوٗزُن، دوٚپنس، فاطمہ، اتہِ ٲسۍ آمٕتۍ خٲدِم جنگہٕ منٛز آمٕتۍ۔ خدمت گزار حض، یِم حض یِم غلامے رٹنہٕ آمٕتۍ۔ اگر ژٕ بابس گژھکھ، أمِس دپکھ، اکھ ہا دِیہن مےٚ۔ ژٕ چھکھ تھکان زیادٕ، ژےٚ چھے پٮ۪وان کٲم تہِ کرٕنۍ۔ ہاں؟ اکھ ہا خٲدمہ اکھ انہِ ہن، یہِ سُہ لگہِ ہے بکار۔ فاطمہ الزہرا گٔے، اتہِ ٲس عائشہ صدیقہ، اُمتٕچ موج، نبی صٲبٕنۍ زوجہ محترمہ، سٲنۍ، تُہٕنٛز، میٲنۍ، مومنن ہٕنٛز موج، زُوَن دۄہ۔ اتہِ ٲس یِہوٚے عائشہ دپان، فاطمہ، کیٛاہ دٔلیٖل؟ لم جئت، ژٕ کیٛاہ کرنہِ آیکھ؟ دوٚپُن، کِہیٖنۍ نہٕ۔ اتہِ ما اوسُے حضوٗر امہِ ساتہٕ؟ یہِ درٛاے واپسٕے۔ ییٚلہِ اورٕ آو نبی پاک صلی اللہ علیہ وسلم، عائشہ صدیقہ ؤژھ، دوٚپُن، حضرت، یہِ حض ٲس فاطمہ آمٕژ، مگر أمۍ نہ حض ووٚنُے کینٛہہ۔ یہِ گٔے واپسٕے وننہٕ بغٲر، یہِ ٲس آمٕژ کیٛاہ تام وننہِ، مےٚ باسیو، مگر ووٚنُن نہٕ۔ حضوٗرس ٲس شفقت، زبردست محبت کورِ سۭتۍ۔ عائشس نا حیادار، شرمدار، دیندار، نماز گزار۔ حضوٗر گٔے یکدم فوراً۔ فرمووُکھ، فاطمہ ٲس أتی نزدیٖکٕے۔ دوٚپ، فاطمہ، تُہۍ ٲسوا آمٕتۍ، دٔلیٖل؟ دوٚپُن، حضوٗر، بہٕ حض سوزایس شاہ ولایتن۔ اچھا، کیٛاہ کرنے؟ دوٚپُن، یِتھ پٲٹھۍ حض گٔے معاملات، گرس منٛز چھِ کٲم وٲم زیادٕ، اَتہِ چھِ ہَش تہِ کھٔتمٕتۍ، یہِ چلاوان چلاوان، چیٚکۍ چلاوان چلاوان وغیرہ، تھکان چھِ۔ شاہ ولایتن کریاو مےٚ حُکُم، اَتہِ چھِ آمٕتۍ کینٛہہ خٲدِم غلام، تُہۍ اگر گٔژھِو، اکھ ہا میلہِ تۄہہِ تہِ خدمت خٲطرٕ۔ مگر بہٕ نہ حض بوڑیس تتہِ وننس۔ ہاے، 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 ہاے۔ رسول کریم صلی اللہ علیہ وسلم فرموس، اے فاطمہ، رُت خٲدِم دِم یا؟ دوٚپنس، میانہِ نبی، کیٛاہ چھُے ونان؟ دوٚپنس، بہٕ دِمے نہٕ ژےٚ دُنیہٕکۍ خٲدِم کینٛہہ، تیُتھ خدمت گزارا۔ اللہ اکبر، تیُتھ شاندار انعامہ، تیُتھ تحفہ دِمے، یُس ژےٚ دُنیاہس منٛز تہِ ٲخرتس منٛز تہِ بکار لگی۔ اے میانہِ حبیب، کیٛاہ تحفہٕ دِیَم؟ دوٚپنس، 33 لٹہِ ٲسۍ زِ شۄنٛگن وِزِ سبحان اللہ پران، 33 لٹہِ ٲسۍ زِ الحمدللہ پران، 34 لٹہِ ٲسۍ زِ اللہ اکبر پران۔ علماء کرام دپان، فاطمہن منٛگیاو خدمت گزار امہِ غرضہٕ خٲطرٕ، کٲم پیٚیہِ کم، تھکُن یی کم۔ اما یُتھُے أمۍ خدمت گزار منٛگیاو، نبیَن دِژ اورٕ تسبیح۔ ییٚلہِ تسبیح دِژٕن، اللہ اکبر، محدثین فرماوان، شارحین فرماوان، دپان، اتھ تسبیح چھُ وۄنۍ رۄبن یہِ انعام دیُتمُت، یہِ احسان دیُتمُت، یہِ فضیلت دِژمٕژ۔ یُس تہِ انسان شۄنٛگن وِزِ یہِ تسبیح 33، 33، 34 پرِ، دن کی ساری تھکان ختم ہو جاتی ہے۔ دُہٕچ سٲرٕے تھکان ژَلہِ ہسا مےٚ سۭتۍ۔ اور بیٚیہِ چھُس ٲخرتُک سرمایہِ۔ بیٚیہِ کیٛاہ چھُس؟ ٲخرتُک سرمایہِ۔ اَتھ تسبیح مُتعلق پیوٚم اکھ حدیث مبارک جلدی یاد۔ اَکہِ دۄہ آیہِ نبی صٲبٕنۍ غریٖب صحابہٕ حضوٗرس نِش۔ غریٖب صحابہٕ حض مطلب گٔے یِم نہٕ زکوٰۃ وکوٰۃ ٲسۍ ہٮ۪کان دِتھ، یِم نہٕ عُشُر وغیرہ ٲسۍ ہٮ۪کان دِتھ کینٛہہ، یِم مٲلی طور کمزور ٲسۍ۔ یِم آیہِ حضوٗرس نِش، دوٚپُکھ، یا رسول اللہ، صحابی چھُم امیر تہِ، صحابی چھِ أسۍ غریٖب تہِ۔ نماز چھِ یِم تہِ پران، نماز چھِ أسۍ تہِ پران، روزٕ چھِ، مگر یِم چھِ زکوٰۃ دِوان، أسۍ چھِنہٕ ہٮ۪کان دِتھٕے۔ یِم چھِ عُشُر دِوان، یِم چھِ حج ہٮ۪کان کٔرِتھ، یعنی مٲلی کامہِ یِم دیٖنس منٛز چھِ، یِم چھِنہٕ ہٮ۪کان أسۍ کٔرِتھ۔ اَتھس چھِ یِم ہنا برونٛہٕے پہن پکان۔ حضوٗرو فرمووُکھ، پرواے نہٕ کینٛہہ، تُہۍ ہیٚکِو نہٕ مٲلی خدمات کٔرِتھ، اے میانہِ حبیب، یہِ ہن روزِ نا کمی؟ دوٚپنکھ، یہِ دِمہٕ نہٕ بہٕ روزنہٕ کینٛہہ۔ نیٖرِو پرٛٮ۪تھ نٮ۪مازِ پتہٕ ٲسۍزیو 33 سبحان اللہ، 33 الحمدللہ، 34 اللہ اکبر پران۔ اے میانیو صحابو، یوٚت یِم مال خرچٲوِتھ واتن، توٚت وٲتِو یہِ تسبیح پرنہٕ سۭتۍ، تم بھی ان کے منزل کو پا جاؤ گے۔ اللہ اللہ میانیو عزیزو، وۄنۍ چھا دل روشن تھاوُن کِنہٕ کِہیٖنۍ نہٕ؟ کمہِ کہِ گاشہِ؟ نہ بڑنے وننہِ۔ میانیو عزیزو، صالحینو کُکُن دیُت وۄنۍ توجہ؟ اتی کریام عرض، رب کیٛاہ وۄنۍ یِہِنٛدۍ صفت بیان کران؟ اللہ اکبر۔ بہٕ یِمہٕ ہۄتھ کتھِ کُن بیٚیہِ واپس۔ ییٚلہِ أسۍ جسمٲنی طور أسۍ خراب گژھان چھِ، صحت گوٚو خراب، بگڑیو، گوٚو اکھ دود کھڑا، گوٚو بیٛاکھ دود کھڑا، گوٚو بیٛاکھ دود جسمٲنی طور کھڑا۔ یِتھے پٲٹھۍ چھُ انسان ییٚلہِ روحٲنی طور بگڑان، أمِس چھِ روحٲنی دٲدۍ بڑان۔ یِتھ پٲٹھۍ جسمٲنی، أتھۍ پٮ۪ٹھ کٔرِو قیاس۔ یِتھ پٲٹھۍ انسانس جسمٲنی دٲدۍ بڑان چھِ، جسمٲنی دٲدۍ چھِ سٲری زانان، یِمن ہٕنٛدۍ ناو تہِ پتہ، یِمن ہٕنٛدۍ معاملات تہِ پتہ، کیازِ سون معاملات چھُ سورُے أتھۍ منٛز۔ یِتھے پٲٹھۍ چھُ انسانس روحٲنی دٲدۍ تہِ بڑان۔ تُہۍ دٔپِو جناب، روحٲنی دٲدۍ کیٛاہ؟ ییٚلہِ انسان روحٲنی بگڑیو، گٔے گۄڈٕنیتھٕے کسلت، یعنی سستی، بڑے سستی، یہِ چھُ اکھ دودا۔ بڑیو ٹینشن۔ ہاں؟ بڑیو ڈپریشن۔ سائنسی تحقیق چھِ، یِم واقعی پٔزۍ مومن آسن، ڈپریشنٕکۍ شکار گژھن نہٕ یِم زٕہٕنۍ تہِ۔ یہ لکھ کے رکھو۔ یِم واقعی سچے پکے اچھے مومن ہوں۔ از برونٛٹھ 100، مےٚ باسان 100 ؤری برونٛٹھ ٲس نہٕ خۄدکٔشی ہُنٛد ناوٕے کُنہِ۔ کتہِ اوس؟ ہاں، ییٚتہِ اوس دَپان اکھ لگ بگ 50 ؤری برونٛٹھ تہِ۔ بہٕ چھُس دَپان، چلو وۄنۍ 100 ؤری برونٛٹھ۔ مےٚ باسان خۄدکٔشی ہُنٛد اوس نہٕ تصوُرٕے کُنہِ۔ ؤنِو سٲری۔ یہِ کیٛاہ دٔلیٖل؟ اِنسان تِمے، اِنسانٕے تِمے، دۄہ تِمے، راتھ تِمے۔ از چھُ دۄہس ستھ ستھ ٲٹھ ٲٹھ کران صرف کٔشیٖرِ اندر۔ کٔشیٖرِ اندر۔ أڑۍ چھِ ڈپریشنٕکۍ شکار، أڑۍ چھِ غُربت کِس وجہس پٮ۪ٹھ، اڑٮ۪ن چھِ گھریلو ٹینشن، اڑٮ۪ن چھِ کیٛاہ تام، اڑٮ۪ن چھِ کیٛاہ تام معاملہٕ۔ لیکن یہ لکھ کے رکھو، یُس پکا سچا اچھا مومن ہوگا، لکھ کے رکھو، کبھی سوسائیڈ نہیں کرے گا، کبھی بھی نہیں کرے گا، یہ لکھ کے لے لو۔ یِم چھِ سزا اَسہِ۔ یِم چھِ سزا۔ مےٚ ووٚن، ییٚلہِ اِنسان جسمٲنی بٮ۪مار گوٚو، یِتھَے پٲٹھۍ چھُ روحٲنی بٮ۪مار گژھان۔ بڑیو ڈپریشن اِنسانس، بڑے سستی اِنسانس، ہنا ییٚلہِ برونٛہہ پٔکِو، بڑیو حسد، گوٚو حسدُک دود، گوٚو کِبرُک دود، گوٚو بغضُک دود، گوٚو بیٚیہِ کانٛہہ دود، گوٚو ریاکٲری ہُنٛد دود۔ یِم چھِ روحٲنی دود اِنسانس بڑان، بڑے لالچ، بڑیو طمع، بڑے ہوس، بڑے خواہشات۔ اور اللہ تعالیٰ دے نجات، یہ نہ جانے جانوروں سے بھی بدتر ہو جاتا ہے۔ یہ میں نہیں کہتا ہوں، قرآن کھول کے دیکھو، اللہ کہتا ہے، "لهم قلوب لا يفقهون بها"، یِمن دِتۍ مےٚ دِل، مگر یِمن چھُنہٕ دِلن منٛز وۄنۍ سمجھ روٗدمُت کینٛہہ۔ "لهم أعين ولا يبصرون بها"، یِمن دِژ مےٚ أچھ، مگر یِم چھِنہٕ تِمو أچھو سۭتۍ وٕچھان کینٛہہ۔ أچھ چھِ یَلَے، أچھ چھِ یَلَے، ماز چھُ یَلَے، جسمٲنی فزیکلی چھُ یہِ وٕچھان تہِ، مگر رب دَپان، "لا يبصرون بها"، یہِ چھُنہٕ وٕچھان کینٛہہ، یعنی یہِ أمِس وٕچھُن اوس، یہِ چھُنہٕ، یہِ نہٕ أمِس وٕچھُنُے اوس۔ بڑِ ؤنِو سبحان اللہ محبت سان۔ یہِ أمِس وٕچھُن اوس، یہِ چھُنہٕ تہِ۔ أمِس ٲس قرآنِ مجیدٕکۍ ورق وٕچھِنۍ، أمِس ٲسۍ قرآنِ مجیدٕکۍ الفاظ وٕچھِنۍ، أمِس ٲس یِمن زیارتن پٮ۪ٹھ یُن، أمِس اوس صالحیٖنن ہٕنٛدٮ۪ن روین ہٕنٛز زیارت کرٕنۍ۔ ہاں؟ أمِس اوس یہِ دِل تہٕ یہِ چشم بناوٕنۍ صالح، أمِس اوس نبی سٕنٛدِ دیٖدارٕچ تڑپ تھاوٕنۍ۔ مگر رب دپان، "لهم أعين لا يبصرون بها"، یِمن چھُ ماز، یُس یہِ ماز پھوٚلا، یُس یہِ أچھ منٛز یہِ چربہٕ پھوٚلا چھُے، اتھ چھے لایٹ جسمٲنی فزیکلی، یہِ چھے ژےٚ برابر، مگر یہِ ژےٚ اصلی وٕچھُن اوسُے، تہِ چھُکھ نہٕ ژٕ۔ لہذا میانیو عزیزو، یِمن جسمٲنی طور جس چشمن ہُنٛد گاش چھُ، مگر اصلی چھِنہٕ وٕچھان کینٛہہ۔ "لهم آذان لا يسمعون بها"، قرآن مجید فرماوان، جسمٲنی طور یِمن کن، یِمو کنو سۭتۍ تہِ ظٲہری بوزان، مگر رب دپان، لا يسمعون بها، یِمن چھِ کن مگر کنو سۭتۍ چھِنہٕ۔ بُكْمٌ عُمْيٌ۔ رب، یِم چھِ أنۍ تہِ، یِم چھِ زٔرۍ تہِ، یِم چھِ چٲرۍ تہِ، مگر یِم چھِ کتھ تہِ کران، یِم چھِ وٕچھان تہِ، یِم چھِ بوزان تہِ۔ گوٚو ہُہ یُس أنٛدرِم گاش، سُے چھُ مۄکلیومُت۔ ظٲہری وٕچھان چھِ یِم، یِمے چھِ بوزان۔ ہاں؟ یِم چھِ بوزان تہِ، تہِ تہِ بوزان، یہِ نہٕ بوزنٕے گوٚو۔ تہِ تہِ وٕچھان، یہِ نہٕ۔ ہاے خدایا۔ میانیو عزیزو، میانیو بزرگو، میں کیا بتاؤں، ہم کیا دیکھ رہے ہیں؟ کیا بتاؤں، ہماری آنکھیں کیا دیکھ رہے ہیں؟ کیا بتاؤں، ہمارے کان کیا سن رہے ہیں؟ کیا بتاؤں، ہمارے زبان کیا کہہ رہی ہیں؟ مگر میانیو عزیزو، یہِ گٔے اکھ حالت، ییٚلہِ وۄنۍ یِہنٛز حالت وٕچھو، کن یِمن تہِ، أچھ یِمن تہِ، زبان یِمن تہِ، لیکن اللہ اکبر، یِمن چھِ بٲطنی نظر گٔمٕژ یَلہٕ۔ اسہِ وٕچھ، اسہِ کوٚر قیاس پننیو ظٲہری أچھو سۭتۍ۔